اگر اس نے 10 روپیہ کا بھی کام کیا اور وہ پروو کرے، if he will the prove on ground, I will do this work in my period, I will resign. اَسہِ چھُ عوامُک جناب دباو زبردست پٲٹھۍ۔ أسۍ چھِ تِمن نِش چھِ أسۍ گٔمٕتۍ بتہٕ زوٚن۔ ہم کیا کہیں گے ان لوگوں کو؟ میں لوگوں کو بھی یہ کہنا چاہتا ہوں، ہم سے اتنی امیدیں رکھو جتنا ہمارے حد اختیارات میں ہے، جتنا ہم سے ہو سکے، جتنا آپ سوچتے ہیں اتنا۔ اگر ہم ڈیولپمنٹ کی بات کریں گے، بھارتیہ جنتا پارٹی یہ دعویٰ کر رہی ہے کہ جموں کشمیر میں اب ڈیولپمنٹ آ چکی ہے 370 کو ہٹانے کے بعد، جموں کشمیر کو ہم ترقی کی طرح لے کے جائیں گے۔ لیکن ضلع گاندربل کی بات کریں گے، یہاں پہ منتریز آتے بھی ہیں اور جاتے بھی ہیں، ڈی سیز آتے بھی ہیں اور جاتے بھی ہیں۔ اگر آج کوئی منتری ہیں تو وہ لوگوں کی وجہ سے ہیں، اگر آج کوئی ڈی سی ہیں تو وہ لوگوں کی وجہ سے ہیں، لوگوں کے لیے بنا ہے۔ اگر آج کوئی ڈی ڈی سی ممبر ہیں یا پھر بی ڈی سی ممبر ہیں، وہ بھی عوام کی ہی وجہ سے ہیں۔ بہرحال میرے ساتھ آپ یہ دیکھ سکتے ہو کہ میرے ساتھ جو پنچ اور سرپنچ یہاں پہ میرے ساتھ موجود ہیں، کیوں یہ مجبور ہوئے میڈیا فیس کرنے پہ، کیوں یہ مجبور ہوئے ہمیں یہاں پہ بلانے پہ۔ ان کے ساتھ بات کریں گے، ان کے ساتھ ہم جانیں گے آخرکار یہ کیوں مجبور ہوئے اور کیا واقعی میں صفاپورہ بلاک میں ڈی ڈی سی انتخابات کے بعد ڈیولپمنٹ ہوئی ہے۔ لوگوں کو کہیں نہ کہیں یہ وشواس تھا کہ اب وادی کشمیر میں ڈسٹرکٹ ڈیولپمنٹ کونسل کے انتخابات کے بعد ترقی ہوگی، اب جموں کشمیر میں ترقی ہوگی، اب لوگوں کو کچھ نہ کچھ راحت ملے گی۔ بہرحال ان سے بات کریں گے، ان سے جانیں گے۔ یہ سرپنچ اور پنچ صاحبان میرے ساتھ موجود ہیں۔ تُہۍ ؤنِو، تۄہہِ کیٛاہ چھُ ناو تہٕ تُہۍ کَتھ بلاکَس؟ جناب، بہٕ چھُس بلاک صفاپورہ، پہلے پورہ بی سرپنچ عبدالرحیم میٖر۔ پیارس آیہِ مےٚ زٕ فنڈس، تِم خرچے مےٚ حضرت پننِس حلقس منٛز۔ بیٚیہِ اوس یہِ 40FC یِوان، بیٚیہِ اوس یِوان یہِ نریگا وریگا۔ اَسہِ گٔے جناب پٔتِم 2 ؤری یِمن جاب کارڈ ہولڈرن بِہِتھ، تہٕ یہِ چھِ بدقسمتی، اَسہِ چھُنہٕ اورٕ ایسٹِمیٹ واتان سۭتۍ سۭتۍ کِہیٖنۍ۔ بیٚیہِ چھِ اَسہِ ڈی ڈی سی فنڈس یِوان ڈی ڈی سی صٲبس 72 لَچھ رۄپیہِ، یَتھ منٛز اَسہِ 72 پونٛسہٕ چھِنہٕ وُنہِ اظہار تٔمۍ کٔرمٕتۍ کِہیٖنۍ۔ بی ڈی سی صٲبس چھِ یِوان 25 لَچھ رۄپیہِ۔ اَسہِ گٔے، وۄنۍ دٔپِو تُہۍ جناب، تُہۍ گوٚوا تِمن؟ تِمن گٔیے أسۍ واریاہ پھِرِ۔ اَسہِ تہِ ترٛٲوتو پَنُن فنڈس، أسۍ تہِ لاگہو یَتھ پَنُن اَکھ پسماندٕ علاقس۔ تہٕ جناب، تِم چھِ وَنان کالہٕ صُبحس، 2 ؤری کٔرِکھ اَسہِ أتھۍ سۭتۍ ضایع۔ تُہۍ گوٚوا اَمہِ برونٛہہ گوٚوا تُہۍ پَتہٕ ڈی سی صٲبَس نِش؟ تۄہہِ ووٚنوا ڈی سی صٲبَس نِش، گۄڈٕ حظ چھِ ییٚتہِ مسلہٕ، أسۍ حظ چھِ بی ڈی سی صٲبَس نِش گژھان یا أسۍ حظ چھِ ڈی ڈی سی صٲبَس نِش گژھان، اَسہِ چھُ پٮ۪وان عوامَس جواب دیُن۔ عوام چھُ تۄہہِ وَنان، تُہۍ چھِو نہٕ کٲم کَران کِہیٖنۍ۔ ٲخٕر کار عوامَن ترٛٲوِو تُہۍ ووٹ، عوامَن چُننو تُہۍ، عوامَس کُس جواب دِیِو تُہۍ وٕنکیٚس کیمرَس برونٛہہ؟ بِلکُل۔ جناب، أسۍ چھِ عرض کران، اگر ڈی سی صٲب اَتھ صفاپور بلاکَس زیادٕ اہمیت دِیہِ، بی ڈی سی صٲبَس تہٕ ڈی ڈی سی صٲبَس ہیٚیہِ حساب، اگر ژےٚ حلقہٕ شےٚ چھی، ژےٚ ترٛووتھا یِمن پونٛسہٕ شٮ۪نوٕنی حلقن؟ اگر نہٕ ژٕ یِم ترٛاوان، یِم پونٛسہٕ چھُکھ ژٕ، گورمٮ۪نٛٹ چھُے ژےٚ ترٛاوان، یہِ کوٚت چھُکھ ژٕ نِوان؟ ڈی سی صٲبَس چھِ یہِ اپیٖل یِوان سانہِ، تہٕ اگر نہٕ سا یہِ کَتھ برونٛٹھ پَکہِ، تیٚلہِ دِمو أسۍ پنٛچ سرپنچ صاحبان یہِ ہسا استعفیٰ۔ بِلکُل۔ بِلکُل جناب۔ اگر نہٕ وٕنکیٚس تُہۍ، مطلب، اگر نہٕ تۄہہِ تُہٕنٛز کٲم آیہِ کرنہٕ یا تُہُنٛد آو نہٕ ماننہٕ کِہیٖنۍ، بِلکُل، تُہۍ کیٛاہ، ٹوٹل، بِلکُل، تۄہہِ کیٛاہ جواب دِیِو تُہۍ؟ اَسہِ چھُ عوامُک جناب دباو زبردست پٲٹھۍ۔ أسۍ چھِ تِمن نِش چھِ أسۍ گٔمٕتۍ بتہٕ زوٚن۔ تِم چھِ دَپان، تُہۍ چھِو اَپُز وَنان، تُہۍ ہسا چھِو لُکن یہِ ہسا تڑپاوان، تُہۍ ہسا مٔنٛگِو اَسہِ ووٹ۔ أسۍ درٛاے تہِ ڈی ڈی سی صٲبنہِ خٲطرٕ، بی ڈی سی صٲبنہِ خٲطرٕ ووٹ منٛگنہِ، چوٗنٛکہِ اَسہِ گٔے 2 ؤری، اَسہِ وٕچھ نہٕ کِہیٖنۍ یِہُنٛد پونٛسَے۔ جی ناظرین کرام، اگر ہم صفاپورہ بلاک کی بات کریں گے، وہاں سے ہمیشہ ہمیں روز ہمیں فون کالز وہاں سے موصول ہوتے ہیں کہ یہاں پہ بجلی کی پرابلم ہے، وہاں پہ پانی کی قلت ہے اور وہاں پہ روڈوں کی پرابلم ہے، اور ہر سمے پہ ہماری بھی کوشش رہتی ہے کہ ہم اعلیٰ حکام تک ان کی آواز جو ہے وہ پہنچانا چاہتے ہیں، اعلیٰ حکام تک ان کی بات جو ہے وہ پہنچانا چاہتے ہیں۔ اور بھی میرے ساتھ یہاں پہ پنچ سرپنچ حضرات میرے ساتھ موجود ہیں، ان سے بات کریں گے۔ تُہۍ ؤنِو، کیٛاہ چھُ تۄہہِ ناو تہٕ کیٛاہ مسلہٕ چھُ تۄہہِ، تُہۍ کیٛازِ بُلٲوِو میٖڈیاہَس؟ مےٚ چھُ ناو نذیٖر احمد خان۔ بِلکُل۔ بہٕ چھُس روزان ملپورِ۔ بہٕ چھُس پلی پورہ بی یَس منٛز اَکھ پنچ اَکھ، پی آر I اَکھ۔ اَسہِ ییٚمہِ ساتہٕ ایسٹِمیٹ کانٛہہ بَناوان چھِ، أسۍ چھِ وَنان، یہِ گوٚژھ وقتی طور پر گژھُن۔ اگر یہِ اَسہِ برٛونٛہہ برٛونٛہہ اَسہِ گژھِ ہے، یہِ گژھِ ہے جوٗن جُلایَس منٛز گژھِ ہے اَسہِ، تاکہِ وقتَس پٮ۪ٹھ مۄکلہِ اَسہِ یہِ کٲم۔ أسۍ چھِ یُتھُے یہِ ڈِمانٛڈ دِوان، یورٕ چھِ آسان مارٕچ تیار، چِلَے کلانَس منٛز چھِ أسۍ پَتہٕ کَران یہِ سِمٹِڈ، یہِ چھُنہٕ پَتہٕ گژھان کارگر تہِ کِہیٖنۍ۔ صُبحَس وَنان خلق، ہے، یَتھ سا لوٚگ نہٕ کِہیٖنۍ۔ مگر ییٚلہِ چِلَے کلانَس منٛز دِکھ ایسٹِمیٹ تیار، یورٕ کٔرٕکھ بامبر پٔتۍ کِنۍ، یہِ مۄکلٲیِو سا۔ اگر نہٕ مۄکلٲیِتھ دِیِو کِہیٖنۍ، تۄہہِ ہسا مۄکلو نہٕ پونٛسَے۔ تہٕ ییٚتہِ پٮ۪ٹھ یہِ ڈی ڈی سی الیکشن گوٚو، تُہٕنٛدِس حلقس منٛز آیا اوٚتام کانٛہہ کٲم کرنہٕ؟ ییٚتہِ پٮ۪ٹھ ڈی ڈی سی الیکشن گوٚو، تَتہِ پٮ۪ٹھ وٕچھ اَسہِ مُصیٖبت ییٚتہِ، تَتہِ پٮ۪ٹھ وٕچھ نہٕ اَسہِ زانٛہہ تہِ کانٛہہ ڈبل پونٛسہٕ وٕچھ نہٕ کٲنٛسہِ اَسہِ پنٛنِس حلقس منٛز خرٕچ گژھان۔ بہٕ چھُس سُہ پی آر I یُس ڈی ڈی سی صٲبَس گوٚو پانہٕ پٔرسٕنٔلی تٔمِس وَننہٕ، اَسہِ چھِ مرکزَس سۭتۍ لایٹہِ بغٲر، اَسہِ دِ لایٹہِ۔ سُہ ووٚتھ مےٚ تورٕ ڈی ڈی سی صٲب، دوٚپُن، ہے، مےٚ کَم ووٹ آیہِ اورٕ تُہٕنٛدِ علاقہٕ منٛز؟ مگر مےٚ ووٚن تٔمِس تَتھ جواب، مےٚ دوٚپُس، اگر ژٕ یہِ کَتھ وَنَکھ، یہِ کُس ژوٚٹ گوٚکھ تیٚلہِ؟ ذِمہٕ دار نفر گوٚژھ نہٕ یِژھ کَتھا وَنٕنۍ کینٛہہ۔ ییٚمہِ ساتہٕ محبوبہ مُفتیَس تٔمۍ دیُت نا، سۄ ٲس سی ایم، تٔمۍ دیُت نا یِمَن نیشنل والٮ۪ن یہِ بَتہٕ کِہیٖنۍ۔ ییٚمہِ ساتہٕ وٕنکٮ۪ن یہِ چھِ BJP government, تِم چھِنہٕ دِوان NC، PDP والٮ۪ن بَتہٕ کِہیٖنۍ۔ اگر یِہوٚے رویہِ سٲلِم روزِ، یُس یَتھ اقتدارَس منٛز یی، سُہ دِیہِ نہٕ تیٚلہِ باقٕے جمٲژَن بَتہٕ تیٚلہِ کِہیٖنۍ۔ تٔمِس وَنے مےٚ یِہوٚے کَتھ، بیٚیہِ تورٕ روٗز، دوٚپُن، اَسہِ چھُنہٕ صفا پورَس وٕنہِ کوٚرمُت کینٛہہ تہٕ تۄہہِ کیٛاہ کَرو؟ اگر یِم فنڈٕز یِوان تہٕ گژھان کوٚت چھِ تیٚلہِ؟ بھائی صٲب، تُہۍ یِیِو تھوڑا نزدیٖک پَہَن، تکلیٖف معاف۔ تہٕ یِتھ پٲٹھۍ اَسہِ یِمَن سۭتۍ کَتھ کٔر، تہٕ کوٗتاہ چھِو تُہۍ اَتھ مانان تہٕ کوٗتاہ پوٚز؟ یہِ حظ چھِ صحیح برابر، یہِ حظ کَتھ برابر۔ اَسہِ حظ وَنیو اَکہِ دۄہ، أسۍ DD صٲب حظ آیو اَکہِ دۄہ، اَسہِ اوس اَتہِ جنازٕ اَکہِ دۄہ مقبرَس پٮ۪ٹھ۔ تٔمِس حظ ہٲے اَسہِ پَنٕنۍ وجوٗہات، کیٛاہ کیٛاہ چھِ اَسہِ، کٕم کٕم پرٛابلِم چھِ اَسہِ یَپٲرۍ کِنٮ۪ن۔ تہٕ سۭتۍ سۭتۍ عوام اوس سٲلِم کینٛہہ تَتٮ۪تھ وَنان تِمَن کٲشِر پٲٹھۍ، اَسہِ ہسا چھِ تِم پرٛابلِم، یِم گژھن دوٗر گژھٕنۍ۔ تٔمۍ ووٚن تورٕ تَتھ جواب، دوٚپُن، یہِ ہسا گٔے گۄڈٕ خۄجَس کٲم، پَتہٕ گٔے میٛٲنۍ کٲم، تہٕ یہِ ہسا کَرٕ بہٕ، تُہٕنٛز کٲم ہسا کَرٕ بہٕ کَمپٕلیٖٹ۔ تُہۍ چھِو سرپنچ صٲب حظ؟ پنٛچ صٲب۔ پنٛچ صٲب۔ تُہۍ کَتھ حلقَس منٛز چھِو پنٛچ؟ مانسبل حلقہٕ، پالی پورہ B یَس منٛز۔ پالی پورہ B یَس منٛز، چشمے مانسبلَس منٛز آیا آز تام کانٛہہ ڈسٹرکٹ ڈیولپمنٹ انتخابات یَتھ پٮ۪ٹھ گٔے یا DDC election گوٚو، اَتہِ پٮ۪ٹھ آیا کانٛہہ کٲم کرنہٕ؟ کٕہٕنۍ جناب، بِلکُل نہٕ کِہیٖنۍ۔ کانٛہہ کٲمٕے گٔے نہٕ۔ ژورَن آنَن کُس کٲم گٔے، سُہ گٔے نہٕ کانٛہہ کٲمٕے گٔے نہٕ جناب۔ تہٕ تۄہہِ ؤنِوا، یُس اَسہِ DDC member چھِ، أمِس ووٚنوا تۄہہِ یِتھ پٲٹھۍ چھِ مسلہٕ؟ بِلکُل سر، دوٚپُس ہے، اَسہِ چھُ نوٚو مُطالبہٕ، اَسہِ کٔرۍ تُہۍ یہِ مُطالبہٕ ٹھیٖک۔ دوٚپُن ہے، یِیِن اَسہِ فنڈَس، اَسہِ یِن فنڈَس، أسۍ ترٛاوو فنڈَس۔ مگر آز گٔے زٕ ؤری وٕچھان، فنڈسٕے، فنڈَس دَپان، فنڈَس چھِنہٕ یِوان، فنڈَس کوٚت گٔے تیٚلہِ؟ اگر یِوان چھِ اورٕ فنڈَس، تِم کوٚت گٔے؟ بالکل، اگر تۄہہِ وۄنۍ تُہُنٛد چھُ ایلیگیشن یہِ صاف طور پہ یہ یہاں پہ ظاہر ہوتا ہے کہ ان کی طرف سے ایلیگیشن ہے، کہیں نہ کہیں DDC member پہ ایلیگیشن ہے کہ ہمارے پاس، ہمارے علاقے میں کوئی بھی کام نہیں ہوتا ہے اور ڈیولپمنٹ کچھ بھی نہیں ہوتی ہے۔ لوگ ان کے پیچھے پڑے ہیں، لوگ ضروری ہیں، لوگوں نے ان کو ووٹ دیے ہیں۔ آج اگر یہ پنچ سرپنچ صاحبان ہیں تو لوگوں کی وجہ سے ہیں، لوگوں نے ان کو ووٹ دیا ہے اور لوگوں نے ان کو چنا ہے۔ آج لوگ ان کے پیچھے ہیں کہ اگر ہم نے آپ کو ووٹ دیے، اگر لوگوں کی وجہ سے آج آپ پنچ سرپنچ صاحبان ہو، لوگوں کو ان پہ امیدیں ہیں، امید پہ دنیا قائم ہے۔ لوگ آج بھی لوگوں کی امیدیں سرپنچ اور پنچ صاحبان پہ ہیں، اور کیونکہ یہ پنچ اور سرپنچ صاحبان جو ہے وہ گاؤں میں ہوتے ہیں، جب تک ایک صفا پورہ کا باشندہ DC office پہنچے گا DC صاحب سے ملنے کے لیے، تب تک وہ اپنے لوکل ایریا میں ہی اپنے پنچ اور سرپنچ، جس طریقے سے اگر ہم پنچایت الیکشن کی بات کریں گے تو پنچ اور سرپنچ اس لیے بنا ہوتا ہے کہ تاکہ عوام، جو چھوٹے بڑے مسائل ہوتے ہیں وہ گاؤں میں، پنچ اور سرپنچ اس لیے بنا ہوتا ہے کہ وہاں پہ ہی وہ مسئلے جو ہیں وہ حل ہونے چاہیے۔ بہرحال، جس طریقے سے اس حاجی صاحب سے ہم نے بات کی اور انہوں نے کہا کہ ہمارے علاقے میں ابھی تک کام بھی کچھ نہیں ہوا ہے۔ ویسے بیٛاکھ اکھ کتھ چھِ مےٚ تۄہہِ زانُن، یِتھ پٲٹھۍ تُہۍ ووٚنوُ کہِ سٲنِس علاقس آیہِ نہٕ آز تام کانٛہہ کٲم کرنہٕ، تہٕ تۄہہِ ووٚنوُ DDC members تہِ، DDC member پتہٕ تُہۍ گوٚوا زانٛہہ اعلیٰ حُکامن نِش، DC صٲبس نِش، تۄہہِ ووٚنوُ DC صٲبس یِتھ پٲٹھۍ چھُ مسلہٕ؟ نہ جناب، DC صٲبس ییٚمہِ ساتہٕ اَسہِ یِمو ووٚن، دوٚپُکھ، أسۍ ترٛاوو فنڈس، اَسہِ یِن فنڈس اورٕ تہٕ اَسہِ سۭتۍ دِمو أسۍ، تۄہہِ دِمو کامہِ۔ اَسہِ دوٚپ، ہے، وۄنۍ کیٛاہ چھُ اَسہِ DC صٲبس نِش گژھُن، یِم کرن اَسہِ سانہِ کامہِ، مگر کوٚرُکھ نہٕ وُنِس تانٮ۪تھ کِہیٖنۍ۔ تہٕ کیٛاہ چھُ وۄنۍ تُہٕنٛز میسیج اعلیٰ حُکامن تام؟ اَسہِ چھِ میسیج یہِ کٲشِر پٲٹھۍ، اگر یِمن فنڈس واتان چھِ، اَسہِ یہِ حق واتہِ پَنُن کٲشِر پٲٹھۍ حلقن، تِم دیٖتن اَسہِ کیٛاہ أسۍ کَرو ڈیولپ۔ اَسہِ چھِ سڑکہٕ چھِ خستہٕ حال، اَسہِ چھُ کٲشِر پٲٹھۍ مقبوضہ اہل اسلام چھِ یہِ بالکل خستہٕ حالس منٛز، أسۍ کَرہا تِم کامہِ جناب۔ آپ کا نام جاننا چاہتا ہوں میں، اور جس طریقے سے یہاں پہ ہمارے یہ پنچ صاحبان یہاں پہ تھے، انہوں نے ایلیگیشن لگائے ہیں DDC member پہ، کہ سیدھے طور پہ ایلیگیشن لگائے ہیں کہ ہمارے پاس، جب ہم BDC کے پاس جاتے ہیں یا DDC کے پاس جاتے ہیں، نہ ہی علاقے میں کچھ ڈیولپمنٹ ہوئی ہے، اور جس طریقے سے انہوں نے بات کی کہ ہمارے ساتھ ریوڈ لینگویج بھی استعمال کی جاتی ہے، تو کتنا آپ اس چیز کو مانتے ہیں؟ دیکھیے جناب، میں جو ہوں، میں اس وارڈ کا پنچ ہوں۔ یا تو انسان کو ذمہ داریاں اٹھانے کا ہنر ہونا چاہیے، یا پھر میدان میں اترنا نہیں چاہیے۔ ہر کسی کو اپنی اپنی ذمہ داریاں ہوتی ہیں۔ میری بھی ذمہ داریاں ہیں، سرپنچ کی ذمہ داریاں ہیں، BDC کی بھی ذمہ داریاں ہیں، DDC کی ذمہ داریاں، لیکن ہمیں لوگوں نے بنایا۔ سب سے پہلے ہمارے دماغ میں یہ ہونا چاہیے، we are the representative of the people۔ ہمیں لوگوں نے بنایا، ہمیں لوگوں کے لیے کام کرنا ہے، ہمیں فیوریٹزم نہیں کرنا چاہیے۔ ہمیں یہ نہیں سوچنا چاہیے کہ وہ کس پولیٹیشن سے بلانگ کرتا ہے، یہ کس پولیٹیشن سے بلانگ کرتا ہے۔ جب کوئی انسان کسی اقتدار پر بیٹھتا ہے تو وہ سب کے لیے بنتا ہے، وہ پرٹیکولر کسی کے لیے نہیں بنتا ہے۔ رہا مسئلہ ہمارے ڈیولپمنٹ کا، جتنا ہمارے PRA میں فنڈس آتے ہیں اتنے تو ہم نے یوٹیلائز کیے ہیں، جس طریقے سے وہ کرنا چاہے ایک اچھی پروسیجر کے تحت ہم نے کیے ہیں۔ جہاں تک رہا سوال DDC کا، جب سے اس نے ہمارے علاقے سے ووٹ بھی لیے، لوگوں کے پاس گیا، وہ ان کے ساتھ وعدے کیے، ان کے ساتھ جتنا ہو سکا اس ٹائم اسے ووٹ لینے کے لیے اتنا اس نے کہا ہے۔ لیکن آج تک، جبکہ اس کے پاس پچھلے سال بھی 72 لاکھ آئے تھے، اس سال بھی 72 لاکھ آئے ہیں، جبکہ اس نے ہمارے PRI fund سے 5-5 لاکھ لے کر ایک ایڈمنسٹریٹو بلاک کے لیے، ہمارے فنڈ سے، جو ہمارے PRI fund میں 25-25 لاکھ آتا ہے، اس میں سے we will donate 5 lakhs۔ ہر ایک پنچایت سے اس نے 5-5 لاکھ لے کر اس نے کہا کہ ایڈمنسٹریٹو بلاک بنائیں گے۔ اپنے 72 لاکھ سے اس نے ان چھ حلقوں میں کیا دیا ہے، مجھے آج تک، جہاں تک میرے حلقے کا سوال ہے، اگر مجھے DDC کسی بھی جگہ میرے علاقے میں، صفا پورہ C کی بات کر رہا ہوں میں، اگر اس نے 10 روپیہ کا بھی کام کیا اور وہ پروو کرے، if he will the prove on ground, I will do this work in my period, I will resign on the spot۔ بالکل، جس طریقے سے آپ نے میرے ساتھ بات کی، ماشاءاللہ آپ ایجوکیٹ بھی ہو اور آپ سماج کو بھی دیکھتے ہو، کیا آپ نے DDC ممبر کے ساتھ اس ریلیٹڈ بات کی؟ دیکھیے جناب، جب کوئی مسئلہ بنتا ہے یہ تو اس کے بعد ہمارا امیڈیٹ آفیسر جو ہوتا ہے وہ بلاک ڈیولپمنٹ آفیسر ہوتا ہے۔ اگر ہماری کوئی بھی جینوئن گریونس who, it is our right, we will discuss with our block development officer on the table. But when جب بھی ہم نے کوشش کی اس بلاک آفیسر سے ملنے کے لیے، I think he is a newly joined the block development officer، میں نہیں جانتا اس کو، وہ کہاں کا ہے، کیا ہے، مجھے اسی ذاتی اس کے ساتھ کچھ نہیں ہے، لیکن نہ تو وہ ہمارے سرپنچ صاحب کے ساتھ کوئی اچھے بیہیویئر سے، فرسٹ آف آل اس کا بیہیویئر ہونا چاہیے۔ مت دیکھو آپ، ہم میڈیا میں آنے پہ مجبور کیوں ہو گئے؟ آج تو میڈیا پہ کوئی آنا نہیں چاہتا، ہم کیوں مجبور ہو گئے؟ میں اس سے پہلے کبھی میڈیا میں سامنے کے نہیں آیا، لیکن میں جب گیا، پرسوں گیا میں BDO صاحب کے پاس، مجھے اس سے جینوئن جو لوگوں کی ڈیمانڈز تھی، تو وہ مجھے اس سے ریلیز کرنے تھے، جس کے ساتھ ڈسکس کرنا تھا۔ اس نے وہ وہاں لکھا ہے کہ پنچ اور سرپنچ are not allowed in my office۔ یہ جو ہمارا امیڈیٹ آفیسر ہوتا ہے، BDO صاحب ہوتا ہے، ہم اس کے پاس جاتے ہیں، اس نے ایک دفعہ، آپ دیکھیے، how he is doing the violation of the Panchayat Raj Act. He will tell him, آپ بیٹھیے، آپ ڈپٹی سرپنچ اتھارٹی کے، آپ اس سے پوچھیے۔ کہا اس نے میرے سامنے اس کو کہا کہ آپ کا اختیار نہیں ہے، ہمارے اختیارات میں ہے، اب ڈپٹی۔ آپ مجھے پتہ کس قانون میں لکھا ہے؟ آپ مجھے پنچایت راج ایکٹ میں 1996 امینڈمنٹ 2018، اس میں کوئی بھی ایک ایکٹ دکھائے جس میں یہ گورنمنٹ کہتی ہے کہ deputy sarpanch have a authorization, will do the authority۔ اس کا مطلب یہ ہے کہ جب ہمارا امیڈیٹ آفیسر جو، اگر وہ چاہے ہمیں میٹنگ بلائے، DDC کو بھی بلا سکتا ہے، BDC کو بھی بلا سکتا ہے، PRA کو بھی بلا سکتا ہے، سرپنچ۔ ارے، we want a development۔ کس لیے ہمیں لوگوں نے چنا ہے؟ کیوں ہمیں اقتدار میں؟ لوگ جب آپ سے پوچھتے ہیں کہ جس طریقے سے لوگوں نے آپ کو ریپرزینٹ کیا، لوگوں نے آپ کو ووٹ دیا، لوگوں نے آپ کو چنا، جب لوگ یہ آپ کو سوال کرتے ہیں، لوگوں کو کیا جواب دیتے ہیں؟ لاجواب ہیں ہم لوگوں کے سامنے۔ ہم کیا کہیں گے ان لوگوں کو؟ میں لوگوں کو بھی یہ کہنا چاہتا ہوں، ہم سے اتنی امیدیں رکھو جتنا ہمارے حد اختیارات ہیں، جتنا ہم سے ہو سکے۔ جتنا آپ سوچتے ہو اتنا ہمارا بات چلتا نہیں۔ دیکھو، یہ جو پنچایت الیکشن ہوا، یہ اس لیے ہوا کہ گراؤنڈ زیرو میں کام ہونے، گراؤنڈ زیرو سے ڈیولپ، اکنامیکل گرو اپ ہونا چاہیے۔ کہاں ہوتا ہے؟ DDC اپنے مزے میں ہے، BDC اپنے مزے میں ہے۔ یار، BDC تو ہم نے بنایا نا، ہمیں ووٹ ڈالا نا اسے، پنچوں نے اس کو ووٹ ڈالا۔ اگر وہ پنچوں کا نہیں سنے، اس کے سامنے ایک پنچ کی انسلٹ ہوتی ہے، ایک KAS افسر کرتا ہے، اس کو یہ بھی حق نہیں اس کو بولنے کہ بھائی اس کا، what is the reason behind this? What is the logical? Why you are the arrogance? Why are showing the arrogance? کیا وجہ ہے اس کا؟ ہم آپ کے مادھیم سے اپنے DC صاحب کو یہ گزارش کرتے ہیں، وہ پرٹیکولر ہمارے صفا پورہ بلاک کی طرف توجہ دیں۔ آپ دیکھیے، یہ میں نہیں کہہ رہا ہوں، آپ گراؤنڈ میں دیکھیے، صفا پورہ علاقے میں کسی بھی ایک جگہ، you will never see the any work in progress except this block. Every block is in function. ہر کوئی بلاک میں کام ہو رہا ہے، لیکن ہمارے صفا پورہ بلاک میں آپ دیکھیں، دکھائیے مجھے کسی جاب کارڈ کی آج ڈیمانڈ ہے؟ بالکل نہیں ہے۔ کوئی کام آن گراؤنڈ چل رہا ہے؟ بالکل نہیں چل رہا ہے۔ سب علاقوں کے کام کیپکس بجٹ کے، ان کے NIT بھی نکل گئے، ٹینڈریں نکل گئے ہیں، ہمارے ابھی تک ڈاؤن ہے، فٹ ہے، کچھ نہیں ہو رہا ہے۔ ہم کہاں جائیں گے؟ ہم لوگوں سے یہ اپیل کرتے ہیں کہ وہ ہم سے زیادہ توقع نہ رکھیں، ہماری زیادہ اتنی چلتی نہیں ہے۔ ہمارا BDO صاحب ہمارے ساتھ اتنا اس طرح کا بیہیویئر ہی نہیں کرتا ہے۔ اس کے بارے میں ہم نے SP صاحب کو بھی ایک ریٹن کمپلینٹ ڈالا۔ امید ہے انشاءاللہ اس سے امید ہے وہ ایک اچھی طرح سے اس کی انویسٹیگیشن کرے گا، جو اس کے قانونی طور انویسٹیگیشن ہو جائے گی۔ ہمیں امید ہے انشاءاللہ وہ ضرور کرے گا۔ جی ناظرین کرام، یہ آپ نے یہاں پہ دیکھا کہ یہاں پہ جس طریقے سے پنچ اور سرپنچ صاحبہ میرے ساتھ موجود ہے اور ان کا کہنا ہے کہ DDC انتخابات کے بعد نہ ہی ہمارے علاقے میں ڈیولپمنٹ ہوئی اور نہ ہی ہم لوگوں کو منہ دکھانے کے قابل رہے۔ بہرحال میرے ساتھ ایک اور پنچ صاحب میرے ساتھ موجود ہیں، ان سے بات کرنے کی کوشش کروں گا میں۔ جی، تُہۍ ؤنِو، تۄہہِ کیٛاہ چھُ ناو تہٕ تُہۍ کَتھ فردوس احمد لاوے، صفا پور، باغم، صفا پور C۔ بالکل ناظرین کرام، یہ ایک پنچ فردوس صاحب ہیں جو پنچ صفا پورہ میں ہے۔ تو صفا پورہ سے یہ ایک ہینڈی کیپڈ بھی ہیں اور صفا پورہ سے یہاں تک آ چکے ہیں اور آپ ویژولز میں پوری طرح سے آپ کے ویڈیو میں دیکھ سکتے ہو کہ یہاں پہ آنے کا مقصد کیا ہے، کیونکہ یہاں پہ آنے کا مقصد صرف اور صرف یہی ہے کہ یہ چاہتے ہیں کہ میں اپنے لوگوں کے سامنے اپنی صفائی دے دوں، کیونکہ جب میرے ہاتھ میں کچھ نہیں ہے تو میں لوگوں کو کیا دے سکتا ہوں۔ اور یہ لوگ DDC سے بھی ناراض ہیں، BDC سے بھی ناراض ہیں، اور ان کا یہ بھی کہنا ہے کہ جب بھی ہم اعلیٰ افسران کے پاس جاتے ہیں، جب بھی ہم BDC کے پاس جاتے ہیں تو وہاں پہ ہمارے ساتھ بدسلوکی کی جاتی ہے، وہاں پہ ہمیں الاؤ نہیں کیا جاتا ہے، اور وہاں پہ یہ بھی لکھا ہوتا ہے دروازے پہ کہ panch and sarpanch are not allowed inside the room، تو روم میں پنچ اور سرپنچ ہیں وہ الاؤ نہیں ہے۔ تو بہرحال ان سے بات کریں گے، ان سے جانیں گے۔ جانیں گے ہم آخرکار یہ یہاں پہ کیوں مجبور ہوئے ہیں۔ تہٕ کیٛاہ مسلہٕ چھُ تۄہہِ؟ اَسہِ حظ چھِ ڈی ڈی سی یا بی ڈی سی آسہِ، لُکھ چھِ بوزان میٛانہِ وارڈٕکۍ مِثال کٔرِو، یِم ہسا فلٲنِس ووت یوٗتاہ فنٛڈ، ہُمِس ووت یوٗتاہ فنٛڈ، اَسہِ کیٛازِ، اَسہِ نِش کیٛازِ نہٕ یِم پونٛسہٕ واتان؟ پَرُس گوس بہٕ تۄہہِ، پَرُس دوٚپُکھ یِمو ٹرٛانَسفارمَرو پول اَنو، کیٛاہ تام لایٹہِ اَنو، تار اَنو، دوٚپُکھ یہِ کیٛاہ واتہِ، ہُہ کیٛاہ واتہِ، تہٕ ووت نہٕ کِہیٖنۍ۔ بَس تیوٗت گوس بہٕ مان ژٕ اَنڈَر پرٛیشَر لُکَن منٛز، تِم چھِ وَنان ژےٚ ما کھیوٚوُتھ یہِ پانسٕے۔ اگر وٕنکٮ۪س بہٕ رۄپیہِ ہٕنٛز کٲم گَرِ کَرٕ نا، دَپَن یہِ چھِ ذٔریعہٕ فنٛڈٕے وَٹان۔ مےٚ نِش چھِنہٕ کٕہٕنۍ فنٛڈ واتٲنی۔ ییٚلہِ اگر ہُم چھِ کَران مِثال کے طور دھاندلی، سُہ چھُ کھَسان مےٚ، عوام چھُ کھالان مےٚ، تِم چھِ کھالان کَمہِ چیٖز، تِمو چھِ ووٹ دِتمٕتۍ۔ بہٕ چھُس کھوژان گام گوٚژھ نہٕ لایُن۔ تُہۍ کٔروا اَمہِ برونٛہہ یُس تۄہہِ پنٛنِس علاقَس منٛز چھُو ڈی ڈی سی، أمِس سۭتۍ کٔروا تۄہہِ کَتھ؟ ٹرٛانَسفارمٕچ کَتھ، تارِ ہٕنٛز کَتھ، لایٹہِ ہٕنٛز کَتھ، تٔمۍ سٕے سۭتۍ چھُس کَران بہٕ کَتھ۔ موقعس تہِ آو، دوٚپُن، ہے، فلٲنۍ جایہِ گژھو تار ژھانٛڈنہِ، سُہ یی موقعس، تٔمۍ نِنَے توٗرۍ، ہُہ مے نہِ کٕہٕنۍ۔ ٹرٛانَسفارم واتہِ آز نہٕ تہٕ پَگاہ کٲلۍکٮ۪تھ واتہِ تہٕ کٕہٕنۍ۔ ٹوٹلی چھِنہٕ کٕہٕنۍ توجہ۔ اَسہِ چھِنہٕ تِمو فنٛڈو منٛز، نہ ڈی ڈی سی فنٛڈ منٛز، نہ بی ڈی سی فنٛڈ منٛز واتان۔ تہٕ اعلیٰ حُکامَن تام کٔروا تۄہہِ، تُہۍ گوٚوا ڈی سی صٲبَس نِش اَمہِ برونٛہہ حظ؟ ڈی سی صٲبَس نِش گٔے نہٕ أسۍ۔ تہٕ وۄنۍ کیٛاہ چھُ تُہٕنٛز ویسے اعلیٰ حُکامَن تام؟ بہٕ چھُس وَنان، اگر یِمَن چھُ فنٛڈَس واتان، اَسہِ ترٛٲیتَن پنٛنِس وارڈَس یہِ فنٛڈَس۔ أسۍ چھِ وَنان ڈی سی صٲبَس کَران گُزٲرِش کہِ اَتھ منٛز تُل کَتھ، اَسہِ واتناو، اگر اَسہِ چھِ، اگر حق چھُ میٛٲنِس وارڈَس کینٛہہ۔ اَتھ چھُ عرض یہِ کہِ اگر ڈی ڈی سی صٲب یا بی ڈی سی صٲب چھُ، اگر اَسہِ چھُ یہِ مطلب مسلہٕ، اگر اَسہِ سانہِ طرفہٕ چھُ، أسۍ چھِ اپیٖل کران ڈی سی صٲبَس، سُہ ہیٚکہِ اَکھ ٹیٖم اَکھ کٔڑِتھ یا اَتھ بلاکَس پٮ۪ٹھ واتنٲیِتھ، سوٗزِتھ، بی ڈی سی صٲب تہٕ ڈی ڈی سی صٲبَس ہیٚیہِ سُہ اَتھ یِمَن حِساب یِمَن پونٛسَن۔ یِم آے تہٕ یِم کَتھ کُن کٔرِتھ چھِ؟ یِم لٲگِو کَتھ ہر کُنہِ وارڈ کِس أسۍ چھِ تمام وٕنکیٚنَس وَدان، أسۍ چھِ مجبوٗر گٔمٕتۍ استعفیٰ دِنہٕ خٲطرٕ، رِزاین کرنہٕ خٲطرٕ۔ عوامَس نِش چھُ اَسہِ دھوکہٕ، عوامَس لوٚگ اَسہِ دھوکہٕ۔ یہِ بہانہٕ کرنٲے أسۍ یِموٕے۔ وۄنۍ چھِ أسۍ اپیٖل کران ڈی سی صٲبَس، اَمیُک تُرنٛت گژھِ اَمِچ کاروٲیی نیرٕنۍ، یہِ مسلات گژھن حل نیرٕنۍ۔ تہٕ لہذا کٔرِتھ اورٕ سوزِ سُہ ٹیٖم بلاکَس، بیٚیہِ کَڑِ فایلہٕ وایلہٕ، اَتہِ کیٛاہ دھاندلی چھِ چلان، کُن اوٚنوٕ تۄہہِ، اگر اوٚنوٕ تہٕ دِتوٕ کَتھ کُن۔ تہٕ أسۍ چھِ عوامَس وَنان کالہٕ صُبحَس دِن، کٲلۍکٮ۪تھ دِن، صُبح یہِ ہسا 10 دۄہہِ دِن، اَسہِ چھُ گژھان 2 ؤری گٔے اَسہِ أتھۍ سۭتۍ، چوٗنٛکہِ اَسہِ آو نہٕ عوامَس، اَسہِ دیُت عوامَس دھوکھَے یوت۔ جی ناظرین کرام، یہ آپ لوگوں نے یہاں پہ دیکھا کہ کس طریقے کے پنچ اور سرپنچ صاحب یہاں پہ میرے ساتھ موجود ہیں اور کہیں نہ کہیں ڈی ڈی سی پہ پوری طرح سے ایلیگیشن لگا رہے ہیں اور ان کا یہ صاف طور پہ کہنا ہے کہ اگر فنڈز آتے ہیں تو فنڈز جاتے کہاں ہیں، یا تو یہ سوال بنتا ہے انتظامیہ کے لیے بھی، اگر فنڈز آتے ہیں تو جاتے کہاں ہیں پھر؟ اور اگر ڈی ڈی سی ممبر کے پاس فنڈز نہیں آتے ہیں تو ان سے ہم درخواست کرتے ہیں کہ وہ پریس کانفرنس بلائے، وہ میڈیا کو بلائے، وہ مجھے کال کر کے پرسنلی بلائے۔ اگر انہوں نے اپنے علاقے میں کچھ کیا، اگر ان کی باتیں جو ہیں وہ بے بنیاد ہیں، اگر ان کی باتیں غلط ہیں، وہ مجھے وہاں پہ بلائے۔ میں جانا چاہتا ہوں اس کے ساتھ، ہر ایک ایریا میں وہاں پہ جانا چاہتا ہوں، ہر ایک بلاک میں جانا چاہتا ہوں، جہاں جہاں پہ بھی ڈی ڈی سی انتخابات ہونے کے بعد اس نے کام کیا ہے، وہ کام وہاں پہ دکھائے۔ جس طریقے سے انہوں نے ایلیگیشن پورے طرح سے لگایا کہ ہمارے پاس کچھ نہیں آتا ہے اور ہم لوگوں کو منہ دکھانے کے بھی قابل نہیں رہ چکے ہیں، اور لوگ ہمیں کہہ رہے ہیں کہ ہم نے ووٹ آپ کو دیے، ہم نے ریپریزنٹ آپ کو کیا اور آپ لوگوں کے کیا، اور ہم نے أسۍ اپیٖل کران کہِ مطلب تمامن بلاکن گٔژھِن سُہ، تِم وٕچھِن بی ڈی سی صٲبن، ڈی ڈی سی صٲبن، یِمن ترٛٲیِن ٹیٖم اکھ، یِمن ہیٚیِن اتھ فنڈسس حساب۔ یِم چھا حلقن ترٛاوان کِنہٕ یِمن کتھ کُن کوٚر یہِ پونٛسہٕ؟ یہِ چھِ أسۍ خصوٗصاً ڈی سی صٲبس اپیٖل کران، سرپنچ صاحبان اور پنچ صاحبان۔ بیٚیہِ چھِنہٕ اَسہِ ڈی ڈی سی صٲب، بی ڈی سی صٲب میٖٹِنٛگ کُنہِ منٛز اَنان۔ ییٚمہِ ساتہٕ یِمن میٖٹِنٛگ، یِم ہسا چھِ ترٛاوان کَتھ، تہٕ أسۍ چھِ واتان پَتہٕ تَتہِ چھِ وَنان اَسہِ، ہے بَلاے لَگو، تُہۍ کٔرۍزیو ژھۄپہٕ۔ چوٗنٛکہِ اَسہِ چھِنہٕ دِوان یِم کَتھ باتھ کرنہٕ کِہیٖنۍ۔ أسۍ چھِ اپیٖل کران ڈی سی صٲبَس، یہِ ہسا اَتھ تُلِو تُہۍ قدم، یِمن ہیٚیِو یہِ حساب۔ جی ناظرین کرام، اگر ہم آرٹیکل 19A کی بات کریں گے تو there is a freedom of speech and expression، ہر ایک انسان کو بولنے کا حق ہے اور یہ پنچ اور سرپنچ صاحبان میرے ساتھ موجود ہے اور ان کو بھی بولنے کا حق ہے۔ لوگ ان پہ ایلیگیشن لگا رہے ہیں، لوگ ان کے پیچھے پڑے ہیں، لوگ ان کو کہہ رہے ہیں کہ آخرکار ڈیولپمنٹ کیوں نہیں ہو رہی ہے، آخرکار اگر ہم نے آپ کو چنا اور ہم لوگوں نے آپ کو ووٹ دیا تو ووٹ دینے کے بعد آپ گراؤنڈ پہ کیوں نہیں آتے ہو، ڈیولپمنٹ کیوں نہیں ہوتی ہے؟ اور آئے روز یہ شکایتیں ہوتی ہیں کہ فلانی جگہ پہ ٹرانسفارمر نہیں ہے، فلانی جگہ پہ آج روڈز خراب ہے، پانی کی قلت ہے۔ یہ ہمارے ساتھ پنچ اور سرپنچ صاحبان ہمارے ساتھ بات کر رہے تھے اور جس طریقے سے ایلیگیشن لگائی ہیں بی ڈی سی پہ اور ڈی ڈی سی پہ، خاص طور پہ ڈی ڈی سی ممبر پہ انہوں نے ایلیگیشن لگائی ہیں کہ میں ریکویسٹ کرنا چاہتا ہوں ڈی ڈی سی صاحب کو، ڈی ڈی سی ممبر کو کہ وہ مجھے پرسنلی کال کرے اور دیکھیے اگر واقعی میں یہ ایلیگیشن ان پہ غلط ہیں، اگر وہ چاہتے ہیں کہ یہ ایلیگیشن مجھ پہ غلط ہے، میں نے کام کیے ہیں ڈسٹرکٹ ڈیولپمنٹ انتخابات کے بعد، اگر میں نے کہیں کسی بھی بلاک میں کام کیے ہیں، کسی بھی حلقہ میں کام کیے ہیں تو میں اس کے ساتھ جانا چاہتا ہوں، وہ دیکھ سکتا ہوں کہ کیا واقعی میں انہوں نے وہاں پہ کام کیے ہیں یا پھر کام نہیں۔ لگاتار آپ کو اپڈیٹس یا کسی نہ کسی شخص سے آپ کو ہم روبرو کرانے کی کوشش کریں گے۔ تب تک کے لیے آپ ہمیں دیجیے اجازت۔ السلام علیکم۔